ژےٚ ترٛٲوُتھ اوراد، ژےٚ ترٛٲوِتھ درود، ژٕ لوٚگُکھ ستمن تہٕ ظلمن، ژٕ لوٚگُکھ پریشٲنی جوانا۔ آز چھُ زیادٕ طور لُکن گژھان ہارٹ اٹیک، آز چھُ جوانن ہارٹ اٹیک گژھان، 25 وُہرٮ۪ن جوانن ہارٹ اٹیک، 30 وُہرٮ۪ن جوانن ہارٹ اٹیک، 35 وُہرٮ۪ن جوانن ہارٹ اٹیک۔ ہا خدایا، یہِ کیٛاہ دٔلیٖلہ؟ یِم جوان کیٛازِ لٔگۍ نیرنہِ؟ ہارٹ اٹیک چہِ بٮ۪مارِ سۭتۍ گٔے ختم۔ دپان یِمو دیُت دِل موبایلس، یِمو دیُت دِل ٹی وی یس، یِمو دیُت دِل گیمن، مگر یِمو نہ دیُت دِل نبی تاجدارس۔ مےٚ دپیاو سورُے جسم اوس تُہنٛدِ خٲطرٕ، مگر یہِ دِل اوسوٕ دیُن نبی صٲبس۔ ییٚلہِ اتھ دِلس منٛز بدل بدل چیٖز بسییِو، تُہۍ ہا گٔیو پریشٲنی مبتلا۔ قرآنن کریٛا بیان، الا بذکر اللہ تطمئن القلوب۔ بے شک چھُ دِلن ہُنٛد اطمینان ذکرِ خدایس اندر۔ تم نے ذکر کو چھوڑ دیا، ہارٹ اٹیک کی بیماری میں آپ شامل ہو گئے۔ تم نے ذکر کو چھوڑ دیا، ڈپریشن کی بیماری میں آپ مدغم ہو گئے۔ آپ نے ذکر کو چھوڑ دیا، شوگر کی بیماری میں مبتلا کر دیے گئے۔ ؤنِو میانیو جوانو، تِمن بزرگن کتہِ اوس شوگر آسان؟ ؤنِو میانیو جوانو، ڈپریشن کتہِ اوس 60 وُہرِس پرٲنِس بزرگس آسان؟ ؤنِو میانیو جوانو، یِم بٮ۪مارِ کتہِ آسہِ تِمن بزرگن آسان؟ گویا تِم ٲسۍ صبحن تہِ پران ذکرِ نبی، شامن تہِ ذکرِ نبی۔ ییٚلہِ تِم نبی سٕنٛدِس ذکرس منٛز ٲسۍ پران، کیازِ پرٛٮ۪تھ کُنہِ دٲدِس چھُ شفا یِہوٚے درودِ حضور۔ توے ونیاو کٔمۍ تا عاشقن دوٚپُن، یُتھ وظیفہ پٔرٕکھ وظیفہ بوز، چھی وظیفن ہُنٛد سر درودِ حضور۔ صلی اللہ علیک یا رسول۔